السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، أزیُک میون کلاس چھُ ٲٹھمہِ جمٲژ ہٕنٛدِ خٲطرٕ تہٕ سون أزیُک موضوع چھُ میٹلز اینڈ نان میٹلز، یُس زَن غٲلباً تُہنٛز کِتابہِ ہُنٛد ژوٗرِم چیپٹر چھُ۔ تہٕ میٹل تہٕ نان میٹل زاننہٕ برٛونٛہہ چھِ اَسہِ اکھ زٕ چیٖز زانٕنۍ واریاہ ضروٗری۔ سُہ گۄڈٕنیُک گوٚو ایٹم، دوٚیِم گوٚو ایلیمنٹ۔ ٹھیٖک، ایٹم مطلب گٔے تمام یِم زَن میٹل یا نان میٹل چھِ، یِم چھِ سٲری بَنیمٕتۍ ایٹمَن ہٕنٛدۍ۔ یہِ دُنیاہَس منٛز میٹل چھُ، چاہے سُہ میٹل کِس صوٗرتَس منٛز چھُ یا نان میٹل کِس صوٗرتَس منٛز چھُ، یہِ چھُ سورُے بَنیومُت کَمَن ہُنٛد؟ ایٹمَن ہُنٛد۔ ایٹم کیٛاہ گٔے؟ Atom means smallest particle of an element. اَکہِ ایلیمنٹُک سمالسٹ پارٹِکل گوٚو ایٹم۔ تہٕ ایلیمنٹ کیٛاہ گوٚو تیٚلہِ؟ Element is a substance which is made up of only one kind of atoms. یعنی ایلیمنٹ گوٚو سُہ سبسٹینس یُس زَن اَکے قٕسمہٕ کٮ۪ن ایٹمَن ہُنٛد بَنیومُت آسہِ۔ ٹھیٖک، یُس یہِ یِم ایلیمنٹس چھِ آسان، ایلیمنٹ ہٮ۪کون أسۍ فٔردر مطلب پھٕٹرٲیِتھ دۄن یا دۄیو کھۄتہٕ علاوٕ سبسٹینسن منٛز کینٛہہ۔ مطلب أسۍ چھِ کانٛہہ چیٖز پھٕٹراونہٕ خٲطرٕ کران استعمال، یا کرو أسۍ تَتھ چیٖزَس منٛز، یا کرو أسۍ اَتھ پھٕٹراوان واٹر مالیکیوٗل۔ أسۍ چھِ واٹر مالیکیوٗل پھٕٹراوان اِنٹُو ہایڈروجن اینڈ آکسیجن، مطلب حِصن منٛز۔ کِتھ پٲٹھۍ؟ باے پاسِنٛگ الیکٹرکسٹی۔ یا چھِ أسۍ کران کُنہِ ساتہٕ ایپلاے ہیٖٹ۔ ٹھیٖک، مگر أسۍ ہٮ۪کو نہٕ ایلیمنٹ فٔردر برٛیک کٔرِتھ کینٛہہ، چاہے أسۍ تَتھ منٛز ہیٖٹ کَرو أسۍ پاس تھرٛوٗ تَمہِ منٛز، یا الیکٹرسٹی کَرو پاس، یا لایٹ کَرو پاس، گوٚو أسۍ ہٮ۪کو نہٕ ایلیمنٹ کٔرِتھ برٛیک کینٛہہ باے اینی کیٚمِکل رِیَکشَن۔ ٹھیٖک، بہٕ دِمہٕ تۄہہِ مِثال، مِثال آیرَن دِمو أسۍ، آیرَن گوٚو شِشتَر۔ آیرَن چھُ بَنیومُت صرف آیرَن ایٹمَن ہُنٛد، اَتھ منٛز چھُنہٕ بیٚیہِ کانٛہہ بیٛاکھ ایٹم کینٛہہ۔ اگر تُہۍ آیرَن پھٕٹرٲیِو، لۄکٕٹۍ لۄکٕٹۍ پیٖنٛتہِ کٔرِوس، you will find only iron atoms. یا گولڈ نِمو أسۍ، سۄن، یہِ چھُ بَنیومُت صرف گولڈ ایٹمَن ہُنٛد، اَتھ منٛز چھُنہٕ بیٚیہِ کانٛہہ ایٹم کینٛہہ۔ اگر تُہۍ گولڈ واریاہ تَتھ، مطلب تُہۍ، مطلب if you literally, اگر تُہۍ سُہ، مطلب تَتھ بَنٲیِو پاوڈر تہِ، if you literally turn gold into powder like thing, still you will find the golden atoms there. اَمیُک مطلب گوٚو، یُس یہِ گولڈ چھُ، it's only made up of golden atoms. تہٕ دُنیاہَس منٛز چھُ وٕنکیٚنَس، مطلب ریسٔرٕچ گژھنہٕ پَتہٕ، یُس زَن کِتابہِ مُطٲبِق چھُ، 92 یِم زَن ایلیمنٹس چھِ، یِم زَن نیچرلی آکرِنٛگ ایلیمنٹس، یِم زَن قۄدرٔتی ایلیمنٹس چھِ، 92 elements are known to the world till date. ٹھیٖک، 92 ایلیمنٹ چھِ وٕنکیٚنَس دُنیاہَس پٮ۪ٹھ یِم زَن ڈِسکَوَر گٔمٕتۍ چھِ، یِم زَن نیچرلی آکرِنٛگ۔ تہٕ یِم ایلیمنٹ چھِ ڈِوایڈ آمٕتۍ کرنہٕ دۄن بَڑٮ۪ن حِصَن منٛز، دۄن بَڑٮ۪ن کلاسَن منٛز۔ اَکھ گٔے میٹلز، بیٚیہِ گٔے نان metals. There are 92 naturally occurring elements, and these elements have been divided into two main categories, metals and non-metals. Actually, this classification is based upon the properties of metals and non-metals. On the basis of properties, this classification has been done. یہِ چھُ آمُت کرنہٕ یہِ کلاسِفِکیشن کَتھ پٮ۪ٹھ؟ آن the, مطلب، بیسس آف پراپرٹی، یعنی میٹلن کُس پراپرٹی چھِ، نان میٹلن کُس پراپرٹی چھِ۔ أسۍ کَتھ وَنو میٹل، کَتھ وَنو نان میٹل، یہِ چھُ ڈِپٮ۪نٛڈ کران کہِ اَتھ کِژھ پراپرٹی آسہِ۔ گۄڈٕنٮ۪تھ پَرو أسۍ، مطلب، کریکٹرسٹِکس آف، یعنی میٹلن کٕم کٕم خصوٗصیات چھِ، یِمَن کٕم کٕم پراپرٹی چھِ۔ چوٗنٛکہِ یِم زَن میٹل چھِ آسان، they are malleable. Malleable means, it's an English word. Malleable means یَتھ أسۍ دَب دَب دِمو، پَتہٕ بَنہِ تَتھ تھِن شیٖٹ۔ اکثر آسیو تُہۍ کھارٕ وانَس پٮ۪ٹھ گٔمٕتۍ، ییٚلہِ أسۍ کھارٕ سۭتۍ نِوان چھِ کانٛہہ چیٖز بَناونہٕ خٲطرٕ، چاہے خٲنۍ آسہِ بَناوٕنۍ، چاہے اَسہِ بیل آسہِ بَناوُن، پَتہٕ چھُ تَتھ سُہ پٮ۪ٹھ دِوان، تَتھ ترٛاوان پَتہٕ دۄگرِ سۭتۍ دَب دَب۔ دَب دَب دِتھ چھُ تَتھ پَتہٕ سُہ پھٔہلاوان، یعنی اَتھ چھُ بَنان یہِ شیٖٹ ہیوٗ، اَتھ چھُ بَنان یہِ شیٖٹ ہیوٗ۔ This is called as malleability. گوٚو یِم میٹل چھِ آسان، they are malleable. Malleable means they can be hammered into thin sheets. یِمَن ہٮ۪کو أسۍ دَب دَب دِتھ، یِمَن بَنان لۄکٕٹۍ، یِمَن بَنان زیٖوٕلۍ زیٖوٕلۍ شیٖٹ۔ باے، مطلب، کِتھ پٲٹھۍ؟ یِمَن چھُ پٮ۪وان پٮ۪ٹھٕ دَب دَب دیُن، مطلب، دَگرِ سۭتۍ یا پَرٕ سۭتۍ، ٹھیٖک؟ أسۍ نِمو ایلومینیم نِمو أسۍ، یا آیرن نِمو أسۍ، أسۍ ہٮ۪کو بَنٲیِتھ آیرن شیٖٹس، أسۍ ہٮ۪کو بَنٲیِتھ ایلومینیم شیٖٹس، ٹھیٖک؟ گوٚو یِم میٹلز چھِ آسان، they are malleable. Malleable means that they can be drawn into thin sheets by hammering. یِمَن ہٮ۪کو أسۍ دَب دَب دِتھ زیٖوٕلۍ زیٖوٕلۍ شیٖٹ بَنٲیِتھ۔ گوٚو the property which enable metals to be drawn into thin sheets is called malleability. سۄ پراپرٹی ییٚمہِ سۭتۍ میٹل بَناوو أسۍ زیٖوٕلۍ زیٖوٕلۍ شیٖٹ، تِمَن چھِ وَنان أسۍ، یہِ ہسا گٔے میلیبِلٹی۔ یُس یہِ میلیبِلٹی کریکٹرسٹِک چھُ، it is shown by the metals. گوٚو metals are malleable. I am repeating, malleable means that they can be drawn into thin sheets by hammering. اگر أسۍ یِمَن دَب دَب دِمو، یِمَن بَنَن یہِ حظ یہِ، یِم ہٮ۪کو بَنٲوِتھ أسۍ لۄکٕٹۍ لۄکٕٹۍ sheet. This is called malleability. گوٚو metals are malleable, metals are malleable. گوٚو وۄنۍ کیٛاہ اِمپارٹَنٕس کیٛاہ چھِ اَمہِ میلیبِلٹی ہٕنٛز اِمپارٹَنٕس کیٛاہ چھِ؟ یِہوٚے میلیبِلٹی چھِ، اگر یہِ میلیبِلٹی میٹل آسہِ، تیٚلہِ بَنہِ نہٕ اَسہِ کانٛہہ شِستٕروٗ چیٖزا کینٛہہ۔ یہِ چھِ میلیبِلٹی ہُنٛدُے چھُ یہِ کمال کہِ أسۍ چھِ ہٮ۪کان بَنٲیِتھ تَبَر شِستٕرَس، أسۍ چھِ ہٮ۪کان بَنٲیِتھ بیل، أسۍ چھِ بَناوان بیلچہِ۔ گوٚو یُس یہِ میلیبِلٹی چھِ، یہِ چھِ دِوان میٹلَن اَکھ خاص اَکھ، مٲنۍتو تُہۍ، مطلب، اَکھ اِمپارٹَنٕس اَکھ۔ سُہ کیٛاہ مطلب گٔے؟ اَمہِ سۭتۍ چھِ بَناوان أسۍ، میلیبِلٹی چھِ میٹلَن اَتھ قٲبِل بَناوان کہِ أسۍ ہٮ۪کو یِمَن نِش مُختٔلِف چیٖز بَنٲیِتھ۔ مثلاً، تَبَر چھِ بَناوان أسۍ یِمو نِش، بیل چھِ بَناوان، بیلچہِ چھِ بَناوان، کھانہِ چھِ بَناوان، وغٲرٕ چیٖز چھِ بَناوان۔ And the credit goes to this malleability characteristic. اگر نہٕ، if metals are not malleable, we can make nothing out of them. It is because of the malleability that we can make a lot of objects, a variety of objects, in fact, from them. We can make axes, we can make spades, we can make shovels, and the credit goes to the malleability characteristic. Okay, this one. Number second characteristic of metals, they are ductile. DUCTILE. Please don't pronounce this word as ductile, as most of the people are, you know, using this word. It is ductile. Metals are ductile. Ductile means you can stretch them. أسۍ ہٮ۪کو یِم لٔمِتھ۔ لَمنَس چھِ زٕ طریٖقہٕ۔ یا لَمو أسۍ اَتھٕ سۭتۍ، یا کَرو أسۍ کانٛہہ بیٚیہِ کانٛہہ، یا مِشیٖن منٛز فورس، یا کَرو کُنہِ مِشیٖن ہُنٛد فورس استعمال۔ یعنی میکینِکل فورس منٛز یِن دُشوَے، اَتھ منٛز یِن اَتھٕ سۭتۍ تہِ تہٕ مِشیٖن منٛز تہِ۔ چونکہ میٹلس منٛز they are ductile، أسۍ ہٮ۪کو بَنٲیِتھ، ڈکٹل مطلب گوٚو ان کو ہم کھینچ سکتے ہیں، ان کو ہم کھینچ سکتے ہیں۔ وۄنۍ ییٚلہِ یِمن لَمنہٕ یی، مطلب یِم ہٮ۪کو أسۍ لٔمِتھ، میکینِکلی ہٮ۪کو یِمن لٔمِتھ، and we can make wires، یِم ہٮ۪کو بَنٲیِتھ زٔجۍ زٔجۍ تار، یِمن میٹل ہٮ۪کو بَنٲیِتھ أسۍ۔ Metals can be drawn into thin wires، یِمن بَنَن تارٕ۔ یِتھ پٲٹھۍ ییٚلہِ أسۍ یِمن لَمان چھِ، یِم چھِ گژھان سٹریچ، یِم چھِ گژھان سٹریچ۔ مثلاً أسۍ نِمو کاپر نِمو یا المونیم نِمو أسۍ، ان سے ہم بناتے ہیں نا بجلی کے وہ، جن سے کرنٹ گزرتا ہے، تار چھِ بَنان یِمن، کاپرس تہٕ المونیم چھِنہ میٹل دُشوَے۔ یہِ کیٛازِ؟ Because they are ductile, because they can be stretched into wires. That's why we make wires out of them. یِم چھِ کران استعمال أسۍ پَتہٕ کَتھ منٛز؟ پنٛنِس گَرَس منٛز بجلی پَکناونہٕ خٲطرٕ۔ یا ٹنگسٹن چھُ بیٛاکھ اَکھ میٹل اَکھ، جو اس کی اَتھ چھِ بَنان اَسہِ، یُس آسان چھُ لَمپَس منٛز سُہ fuse, it's made up of tungsten again. گوٚو سۄ پراپرٹی ییٚمہِ سۭتۍ میٹل ہٮ۪کو أسۍ بَنٲیِتھ کَم؟ تارٕ۔ This is called as ductility. یہِ چھُ اَکھ اَہَم تریٖن اِمپاٹنٹ کریکٹرسٹِک کٕمَن ہُنٛد؟ میٹلَن ہُنٛد۔ گوٚو یُس یہِ میلیبِلٹی تہٕ ڈکٹِلِٹی چھِ، یِم دُشوَے چھِ اِمپاٹنٹ کریکٹرسٹِکس آف میٹلز۔ ترٛیٚیِم چھِ کنڈکٹِوِٹی۔ تمام میٹل یِم زَن چھِ، تِم چھِ آسان، they are good conductors of heat and electricity. یِم چھِ ایلو کران ہیٖٹ تہٕ بیٚیہِ الیکٹرسٹی، یعنی پاور پانَس منٛز۔ یِمن منٛز چھِ پاور تہِ پَکان، ہیٖٹ تہِ پَکان۔ مِثال، اگر أسۍ گَرَس منٛز آسہِ لَگاوُن لَمپ، اَتھ لَگاوو أسۍ، اَسہِ چھِ پٮ۪وان اَتھ گۄڈٕ تار لَگاوٕنۍ۔ یہِ تار آسان بَنٲومٕژ یا الموٗنِیَمٕچ یا کاپرٕچ۔ تَمیُک مطلب گوٚو، اَسہِ کیٛازِ کٔر استعمال یِمَے الموٗنِیَم یا کاپر تار؟ تِکیٛازِ یِم چھِ ایلو کران الیکٹرک کرنٹ پانَس منٛز، یِم چھِ دِوان الیکٹرک کرنٹس پانَس منٛز پَکنہٕ، بالفاظ دیٖگر۔ یا اگر أسۍ وَنو، یِم کِتھ پٲٹھۍ چھِ، مطلب، گُڈ کنڈکٹرس آف ہیٖٹ۔ اَمہِ خٲطرٕ کَرو أسۍ کٲم، أسۍ نِمو چایہِ کَپ اَکھ، توٚت چایہِ کَپ، اَتھ منٛز ترٛاوو أسۍ، مطلب، الموٗنِیَمُک چمچہٕ اَکہِ سایڈٕ۔ یُتھُے أسۍ کَرو بیٚکہِ سایڈٕ تھَپھ، یہِ آسہِ بیٚکہِ سایڈٕ تہِ گرمیومُت۔ اَمہِ مطلب گوٚو، ییٚمہِ منٛز أمۍ کٔر ہیٖٹ کَنڈَکٹ۔ کٔمۍ کٔر ہیٖٹ کَنڈَکٹ؟ یُس یہِ سپوٗن چایہِ کَپَس منٛز ترٛوو، أمۍ کٔر ہیٖٹ کَنڈَکٹ۔ اَمہِ مطلب گوٚو، أسۍ وَنو تیٚلہِ، یِم زَن میٹلٕز چھِ آسان، they are good conductors of heat and electricity. They allow electricity, heat and electricity to pass through them. ان کے اندر سے حرارت اور بجلی دونوں ٹریول، مطلب، چل سکتے ہیں، چلتے ہیں۔ وۄنۍ چھُ ڈِپٮ۪نٛڈ کران، مطلب، وۄنۍ چھُ اَسہِ بیٛاکھ چیٖز تھاوُن یاد۔ وۄنۍ چھِ کینٛہہ میٹل آسان، مطلب، کینٛہہ چھِ آسان زیادٕ، کینٛہہ کران چھِ میٹل زیادٕ کنڈکٹ ہیٖٹ، کینٛہہ چھِ کران کم ہیٖٹ۔ مثلاً، أسۍ وَنو، فار ایٚگزامپٕل، یُس زَن کاپر میٹل چھُ، یہِ چھُ کران زیادٕ ہیٖٹ کنڈکٹ کَمہِ کھۄتہٕ؟ الموٗنِیَم کھۄتہٕ۔ کاپر میٹل، یہِ چھُ better conductor of heat than aluminium metal، ٹھیٖک؟ تہٕ یُس زَن یہِ یِم زَن حالانکہِ سٲری میٹل چھِ آسان گُڈ کنڈکٹر آسان ہیٖٹ، مگر یہِ سِلور چھُ، سِلور چھُ ساروِیو منٛز بیسٹ یِوان ماننہٕ۔ سِلور چھُ یِوان ساروِیو منٛز بیسٹ کنڈکٹر آف ہیٖٹ ماننہٕ۔ کُس؟ سِلور۔ سِلور پَتہٕ یِتھَے پٲٹھۍ چھُ کاپر، کاپر پَتہٕ چھِ یِتھَے پٲٹھۍ باقٕے باقٕے میٹل۔ ٹھیٖک؟ بٹ یِمَن منٛز چھِ جنرل یُس یہِ، all metals are good conductors of heat and electricity. Okay? تہٕ یِم پَرِ اَسہِ آز میٹلٕچ پراپرٹی۔ تہٕ پَگاہ پَرو أسۍ اَمِچ بیٚیہِ مزیٖد کینٛہہ پراپرٹی۔ تہٕ آز گٔے یُتُے۔ السلام علیکم۔